تھاوو ییٚتٮ۪تھ کٔڑِتھ، پَتہٕ ژوٚٹُس گۄڈ۔ یہِ تھاوو ییٚتٮ۪تھ کٔڑِتھ، پَتہٕ ژوٚٹُس گۄڈ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲرٕے ٹھیٖک۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ یہِ سبزی أنۍ اَسہِ وۄنۍ وارِ منٛزٕے، تہٕ اَسہِ اوس برٛونٛہہ کُن وٕچھمُت مۄنٛجہِ ہاکھ تہِ اوٚن اَسہِ تٔتی، یِم مُجہِ زٕ ترٛےٚ تہِ اَنہِ مےٚ تٔتی گاڈَن خٲطرٕ۔ کینٛہہ ویٖوٲرسو اوس ووٚنمُت، ییٚلہِ ژٕ گاڈٕ رَنَکھ، اَسہِ ہٲیزِ سُہ ویٖڈیو، ژٕ کِتھ پٲٹھۍ چھَکھ گاڈٕ رَنان۔ اسی لیے کَرٕ بہٕ پنٕنۍ ویٖوٲرسَن سۭتۍ یہِ ویٖڈیو بیٚیہِ اَکہِ لَٹہِ شِیر، یَتھ منٛز مےٚ گاڈٕ تَجہِ، سُہ آسیو تۄہہِ وٕچھمُت۔ وۄنۍ چھِ مےٚ گاڈٕ رَننہِ، یِم کِتھ پٲٹھۍ رَنہٕ بہٕ، تُہۍ وٕچھزیو ویٖڈیو اٮ۪نٛڈَس تامَتھ۔ چَنلہِ پٮ۪ٹھ اگر کانٛہہ نوٚو چھُ آمُت، چَنَل کٔرۍزیو سَبسکرٛایب۔ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ وۄنۍ تھوٚو مےٚ مۄنٛجہِ ہاکھ تہِ ژٲرِتھ، مُجہِ تہِ نِکرِتھ، بیٚیہِ تھٲے مےٚ گَنٛڈٕ تہِ یوکُن نِکرِتھ۔ یِم چھَلو گۄڈٕ اَصٕل پٲٹھۍ، گۄڈٕ دِموکھ گۄڈٕ لیٚدٕر بۄہ۔ ماشاء اللہ، مُجہِ چھِ واریاہ صاف، پننہِ وارِ ہٕنٛدۍ گَنٛڈٕ تہِ، پننہِ وارِ ہٕنٛز مُجہِ تہِ، پننہِ وارِ ہُنٛد ہاکھ تہِ۔ یِمَن گاڈَن کوٗتاہ اَصٕل ٹیسٹ آسہِ، بیٚیہِ مطلب تازٕ تازٕ أنۍ مےٚ سبزی پننہِ وارِ منٛز۔ یِمَن گاڈَن گژھِ اِنشاء اللہ ٹیسٹ تہِ اَصٕل۔ سُہ وٕچھِو تُہۍ برٛونٛہہ کُن، یِمَن کوٗتاہ کَلَر یی اَصٕل تہٕ ٹیسٹ کوٗتاہ اَصٕل گژھِ یِمَن۔ مُجہِ تھایہِ مےٚ چھٔلِتھ، یِتھَے پٲٹھۍ چھَلو ہاکھ تہِ، تَمہِ پَتہٕ تھاوو گَنٛڈٕ تہِ چھٔلِتھ، دِمو گۄڈٕ مُجَن لیٚدرِ بۄہ، تَمہِ پَتہٕ وٕچھو کیٛاہ کَروکھ۔ وۄنۍ تھوٚو مےٚ یَتھ منٛز جولَس منٛز یَپٲرۍ کِنۍ آب، اَتھ منٛز ترٛاوٕ بہٕ لیٚدرِ چَمچہٕ اَکھ، یوٚتام آب اَصٕل پٲٹھۍ گرم گژھِ، گرٛٮ۪کھ پھیرِس۔ گۄڈٕ ترٛاوو اَتھ منٛز مُج، تَمہِ پَتہٕ ترٛاوو مۄنٛجہِ ہاکھ، دِمو تَتھ تہِ لیٚدرِ بۄہ۔ وۄنۍ گوٚو آب اَصٕل گرم، اَتھ لٔج گرٛٮ۪کھ پھیرنہِ، اَتھ منٛز ترٛاوٕ بہٕ گۄڈٕ مُج۔ زیادٕ چھِنہٕ یِم گرٛٮ۪کناوٕنۍ کینٛہہ، 2 ٹُو 3 مِنَٹ گژھن یِمَن گرٛٮ۪کھ کھَسٕنۍ، گرٛٮ۪کھ زٕ ترٛےٚ تہٕ بَس، پَتہٕ چھُ یہِ نٮ۪بَر کَڑُن۔ تَمہِ پَتہٕ چھِ پَتہٕ یِم فرٛاے کَرٕنۍ۔ وۄنۍ چھِ یَپٲرۍ کِنۍ مُجہِ گرٛٮ۪کان، گرٛٮ۪کھ زٕ ترٛےٚ کھاجہِ مےٚ یِمَن، یِم کَڑٕ بہٕ اَمہِ منٛز نٮ۪بَر، تھاوٕ بہٕ چھانہِ منٛز، یِمَن پٔشپہِ یہِ آب، أتھۍ آبَس منٛز ترٛاوَکھ مۄنٛجہِ ہاکھ۔ وۄنۍ چھِ یِتھَے پٲٹھۍ اَتھ ہاکَس تہِ گرٛٮ۪کھ زٕ ترٛےٚ دِنۍ، زیادٕ نہٕ کینٛہہ، کَم یہِ معموٗلی، زٕ یا ترٛےٚ گژھن اَتھ گرٛٮ۪کھ لَگٕنۍ، 2 ٹُو 3 مِنَٹ۔ بَس، تھوٚو مےٚ اَتھ ٹھانٛڈ پٮ۪ٹھ، 2-3 مِنَٹ گٔژھِتھ تُل مےٚ ٹھانٛڈ تھوٚد اَتھ۔ یہِ چھُ اَصٕل گرٛٮ۪کان۔ وۄنۍ کَڑو یہِ تہِ اَمہِ منٛز نٮ۪بَر، تھاوو چھانہِ منٛز، یہِ تہِ پٔشپہِ یِتھَے پٲٹھۍ۔ یَپٲرۍ کِنۍ تھوٚو مےٚ یَتھ بَنٹَنَس منٛز تیٖل لٲگِتھ، تیٖل ترٛوو مےٚ کَمٕے اَتھ منٛز۔ اَتھ منٛز چھِ یِم مۄنٛجہِ فرٛاے کَرٕنۍ، مۄنٛجہِ ہاکھ تہِ چھُ فرٛاے کَرُن تہٕ مُجہِ تہِ چھِ فرٛاے کَرٕنۍ۔ زیادٕ فرٛاے چھِنہٕ کَرٕنۍ یِم کینٛہہ، 5 ٹُو 6 مِنَٹ چھِ کَرٕنۍ یِم، ڈیٖپ فرٛاے چھِ کَرٕنۍ یِم۔ یِتھ پٲٹھۍ چھِ یِم فرٛاے کَرٕنۍ، تیٖل گژھِ أتھۍ منٛز روزُن۔ مُجے ییٚتٮ۪س گژھن فرٛاے گژھٕنۍ، تَمہِ پَتہٕ چھِ یِم نٮ۪بَر کَڑٕنۍ اَمہِ منٛز۔ أتھی تیٖلَس منٛز کَڑٕ بہٕ پَتہٕ ہاکھ تہِ اَصٕل پٲٹھۍ فرٛاے۔ گاڈ چھِ واریاہ طریٖقو سان رَنان۔ بہٕ کَمہِ طریٖقہٕ چھَس رَنان، تُہۍ وٕچھزیو یہِ ویٖڈیو اٮ۪نٛڈَس تامَتھ، تۄہہِ لَگیو پانہٕ مےٚ روٚنا آسان کِنہٕ مےٚ کوٚر تھوڑا مُشکِل۔ بیٚیہِ چھِ گاڈِ سۭتۍ ہٮ۪کو أسۍ کانٛہہ تہِ سبزی ترٛٲوِتھ۔ بہٕ ترٛاوٕ اَتھ زٕے سبزی سۭتۍ، بیٚیہِ ترٛاوَس بہٕ ٹماٹر اَکھ زٕ پَتہٕ فرٛاے کٔرِتھ۔ سُہ ترٛاوٕ بہٕ لاسٹَس پٮ۪ٹھ اَتھ، سُہ وٕچھِو تُہۍ برٛونٛہہ کُن۔ یَپٲرۍ کِنۍ لَجہِ اَصٕل پٲٹھۍ مُجہِ تہِ فرٛاے گژھنہِ، 2-3 مِنَٹ لَگنَکھ، پَتہٕ کَڑو یِم نٮ۪بَر۔ مُجہِ کَجہِ مےٚ یِمَن زَن نٮ۪بَر، اَتھ منٛز ترٛوو مےٚ یہِ ہاکھ۔ یہِ تہِ چھُ یِتھَے پٲٹھۍ فرٛاے کَرُن، زیادٕ نہٕ کینٛہہ۔ پَتہٕ ؤنۍزیو لاسٹَس پٮ۪ٹھ میٛانہِ ویٖوٲرسو، میٛانہِ طریٖقہٕ سان کُس چھُ گاڈٕ رَنان، یِتھ پٲٹھۍ مےٚ گاڈٕ رَنہِ آز۔ یِتھَے پٲٹھۍ ؤنۍزیو تُہۍ لاسٹَس پٮ۪ٹھ پَتہٕ کُس کُس چھُ یِتھَے پٲٹھۍ گاڈٕ رَنان۔ بیٚیہِ ؤنۍزیو پنٛنہِ جایہِ ہُنٛد ناو ضروٗر، پَنُن ناو ضروٗر۔ مےٚ تہِ لَگہِ پَتہ میٛانہِ طریٖقہٕ سان کُس چھُ گاڈٕ رَنان۔ وۄنۍ کوٚر مےٚ مُنجہِ ہاکھ تہِ فرٛاے، کَرو یہِ گٔے بیٚیہِ خۄشِک، یہِ بَنٹَن گوٚو بیٚیہِ خۄشِک، اَتھ منٛز ترٛوو مےٚ بیٚیہِ تیٖل۔ دُبارٕ چھِ تیٖل ترٛاوُن، تیٖل گرم گٔژھِتھ ترٛاوٕ بہٕ اَتھ منٛز گَنٛڈٕ۔ گَنٛڈٕ یوٗتاہ اَصٕل پٲٹھۍ فرٛاے گژھِ، تَمہِ پَتہٕ کیٛاہ ترٛاوٕ بہٕ اَتھ منٛز، سُہ لَگیو تۄہہِ پانَے برٛونٛہہ کُن پَتہ۔ ماشاء اللہ، مُنجہِ ہاکھ تہِ کوٚر مےٚ اَصٕل پٲٹھۍ فرٛاے، مُجہِ تہِ کَرِ مےٚ اَصٕل پٲٹھۍ فرٛاے۔ یہِ آسیو تۄہہِ باسان زیادٕ فرٛاے ما کَرِ مےٚ یِم، معموٗلی کَرِ مےٚ یِم فرٛاے۔ یَپٲرۍ گوٚو اَصٕل پٲٹھۍ گَنٛڈٕ تہِ فرٛاے۔ اَتھ منٛز ترٛاوو آب، یوٗتاہ تۄہہِ مرضی آسیو، یوٗتاہ تۄہہِ پَتہ لَگیو، مُنجہِ ہاکھ کوٗتاہ چھُ، مُجہِ کیٛاہ چھِ، سبزی کۭژاہ چھِ، تَمی حِساب چھُ پٮ۪وان پَتہٕ آب تہِ ترٛاوُن۔ أتھۍ آبسٕے منٛز ترٛاوٕ بہٕ سورُے مصالہٕ، یوٚتام اَتھ گرٛٮ۪کھ پھیرِ، پَتہٕ ترٛاوو یہِ سبزی أتھۍ منٛز۔ وۄنۍ ترٛاوٕ بہٕ اَتھ منٛز نُنہٕ چمچہٕ اَکھ زٕ۔ بیٚیہِ ترٛوو مےٚ لیٚدرِ چمچہٕ اَکھ اَتھ منٛز۔ سۭتۍ سۭتۍ چھِ کھَلَن دِنۍ، یَتھ مِکٕس چھِ کَرُن۔ مَرژٕوانٛگَن ترٛٲے مےٚ اَتھ کَمٕے، زیادٕ نہٕ کینٛہہ۔ گَرِکیو ووٚنُکھ، "آز ترٛٲیزِ گاڈَن مَرژٕوانٛگَن کَمٕے، نَتہٕ چھَکھ ژٕ زیادٕ ترٛاوان۔" بیٚیہِ چھِ یہِ اَصٕل پٲٹھۍ مِکٕس کَرُن۔ اَتھ منٛز ترٛوو مےٚ بٲدیان پاوڈر 2 چمچہٕ، سبٕز ٲلہٕ اوٚڑ چمچہٕ، یہِ چھُ مےٚ گرٛینڈرَس کوٚڑمُت، بیٚیہِ دالچیٖن پاوڈر اوٚڑ چمچہٕ، بیٚیہِ چِکن مسالہ تھوڑا بہت 1 چمچہٕ، سبٕز ٲلہٕ اَکھ پھوٚل تہٕ دالچیٖن پھوٚل اَکھ، بیٚیہِ خۄشِک میتھ۔ یِم چیٖز چھِ اَصٕل پٲٹھۍ رَلاوٕنۍ۔ اَتھ چھِ گرٛٮ۪کھ تہِ پھیٖرمٕژ، گرٛٮ۪کان چھِ یہِ۔ وۄنۍ ترٛاوو اَتھ منٛز یہِ سبزی۔ تُہۍ کُس کُس سبزی ٲسِو یَژھان ترٛاوٕنۍ، سۄ ہیٚکِو تُہۍ ترٛٲیِتھ، مگر بہٕ ترٛاوٕ کَمٕے، کیٛازِ گرم چھِ، گرمہٕ موٗجوٗب چھُ کَمٕے کَمٕے پٮ۪وان رَنُن۔ گاڈٕ تہِ چھِنہٕ زیادٕ کینٛہہ، گاڈٕ چھِ کَمٕے۔ تہٕ سبزی تہِ ترٛاوُس کَمٕے، یُس کالَس پٮ۪ٹھ کٲجِس تام پوشہِ۔ اَتھ منٛز ترٛایہِ مےٚ تَلہٕ مُجہِ، پٮ۪ٹھٕ ترٛوو مےٚ اَتھ ہاکھ۔ نوٗن ووٗن چھُ گۄڈٕنیتھٕے برابر کَرُن رَسسٕے منٛز، تَمہِ پَتہٕ چھِ اَتھ منٛز یہِ سبزی ترٛاوٕنۍ۔ بیٚیہِ ترٛایہِ مےٚ اَتھ مُجہِ پٮ۪ٹھ، تیٖل چھِ اَتھ پلیٹسٕے، ترٛاوو أتھۍ منٛز پَشپٲیِتھ۔ وۄنۍ چھِ یہِ چونٛچہِ سۭتۍ اَصٕل پٲٹھۍ سنٛبھالٕنۍ۔ ٹماٹر ترٛاوٕ بہٕ اَتھ لاسٹَس پٮ۪ٹھ پَتہٕ پٮ۪ٹھ فرٛاے کٔرِتھ۔ وۄنۍ ترٛاوو اَتھ گاڈٕ پٮ۪ٹھ، پٮ۪ٹھَے ترٛاوَس، أڑۍ چھِ تَلہٕ تہِ ترٛاوان گاڈٕ، بہٕ چھَس کُنہِ ساتہٕ تَلہٕ تہِ ترٛاوان بانَس گاڈٕ، سبزی تَلہٕ چھَس گاڈٕ ترٛاوان، آز ترٛاوٕ بہٕ پٮ۪ٹھٕ کَنۍ گاڈٕ اَتھ۔ یِم چھِ گاڈٕ تہِ کَمٕے، یِم ترٛاوو پٮ۪ٹھَے کَنۍ اَتھ۔ کھَسَنَس گرٛٮ۪کھ 8 10، ییٖتِس کالَس بہٕ کَرٕ ٹماٹر فرٛاے، تِم تہِ ترٛاوو أتھۍ منٛز۔ وۄنۍ تھاوو یِمَن گاڈَن ٹھانٛڈ پٮ۪ٹھ، ییٖتِس ٹایمَس بہٕ ٹماٹر کَرٕ فرٛاے۔ وۄنۍ ترٛوو مےٚ بیٚکِس کَرایہِ منٛز تیٖل، تیٖل یوٚتام گرم گژھِ، مےٚ چھِ ٹماٹر کٔڑمٕتۍ گرٛینڈرَس۔ یِم ترٛٲے مےٚ تیٖلَس منٛز، یِمَن چھُ سورُے مصالہٕ ترٛاوُن أتھۍ منٛز، نوٗن، مرژٕوانٛگَن، لیٚدٕر، سورُے کینٛہہ اَصٕل پٲٹھۍ چھِ یِم فرٛاے کَرٕنۍ۔ پَتہٕ چھِ یِم ٹماٹر ترٛاوٕنۍ گاڈَن پٮ۪ٹھ۔ گاڈٕ ریسِپی کَس کَس چھُ پَسنٛد، کمنٹَس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ کَتہِ پٮ۪ٹھ چھُو تُہۍ میون ویٖڈیو وٕچھان، تہِ تہِ ؤنۍزیو۔ کیُتھ چھُ تۄہہِ میون ویٖڈیو باسان؟ پننہِ دِلٕچ راے گژھِ ضروٗر وَنٕنۍ۔ سُے مصالہٕ ترٛوو مےٚ أتھۍ منٛز، اَصٕل پٲٹھۍ چھُ یہِ فرٛاے کَرُن کم سے کم 20 ٹُو 25 مِنَٹ، یوٚتام یِم تھوڑا بہت خۄشِک گژھن۔ وۄنۍ گٔے یَپٲرۍ ٹماٹر اَصٕل خۄشِک، یِمَن درٛاو اورٕ یہِ تیٖل ہیوٗ واپَس، یہِ ترٛاوٕ بہٕ ٹماٹر ییٚتھۍ پٮ۪ٹھ۔ مگر اَکھ چیٖز گوٚو مےٚ گاڈَن منٛز مٔشتٕے ترٛاوُن، سُہ گوٚو رُہُن۔ گارلِک پیسٹ گوٚو مےٚ اَتھ منٛز مٔشتٕے ترٛاوُن، سُہ ترٛاوٕ بہٕ اَتھ پٮ۪ٹھَے أتھۍ۔ توتہِ کھسہِ سُہ گرٛٮ۪کو سۭتۍ جِرسہِ سٲرسٕے سۭتۍ، مگر تَلَے اوس ترٛاوُن، رَسسٕے منٛز اوس مےٚ ترٛاوُن تَتھ سُہ، مگر مٔشتٕے گوٚو مےٚ، وۄنۍ ترٛوو مےٚ پٮ۪ٹھٕ کَنۍ اَتھ، گرٛٮ۪کو سۭتۍ نیرِ اَتھ توتہِ پَنُن مَزٕ برابر۔ وۄنۍ تھاوو اَتھ ٹھانٛڈ بیٚیہِ پٮ۪ٹھ، سنٛبھالوس تہٕ کَروس یہِ رُہُن سیوٚد، تھاووس ٹھانٛڈ پٮ۪ٹھ، توٚتام یوٚتام سبزی تہِ اَصٕل سیٚنہِ، گاڈَن تہِ اَصٕل پاکھ لَگہِ۔ گاڈٕ چھِ پٮ۪وان یِتھ پٲٹھۍ رَنٕنۍ، گاڈٕ پھوٚل گژھِ نہٕ پھٕٹُن کینٛہہ۔ سبزی تہِ گژھِ سَنٕنۍ، گاڈ تہِ گژھِ نہٕ پھٕٹٕنۍ کینٛہہ، سۄ ہاومو تۄہہِ برٛونٛہہ کُن بہٕ۔ ماشاء اللہ، وۄنۍ گٔے گاڈٕ اَصٕل تیار۔ وۄنۍ کَرو یِم سٔرٕو۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ کھٮ۪مو یِم گاڈٕ، وٕچھو کوٗتاہ ٹیسٹ آسہِ یِمَن اَصٕل۔ تَمہِ پَتہٕ وٕچھو بیٚیہِ کیٛاہ آسہِ کَرُن۔ ماشاء اللہ، گاڈَن اوس اَصٕل ٹیسٹ۔ مےٚ چھِ اُمید أزیُک ویٖڈیو آسہِ میٛانٮ۪ن ویٖوٲرسَن پَسنٛد آمُت۔ اگر پَسنٛد آسٮ۪کھ آمُت، تِم کَرَن چَنَل سَبسکرایب، سۭتۍ سۭتۍ آسَن فیس بُک پیج تہِ فالو کَران۔